طيب، بسم الله الرحمن الرحيم. الحمد لله رب العالمين، وبه نستعين، الصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين، أما بعد. علم کے آداب جو اس کتاب پر آن چھے محمد بن صلی اللہ علیہ وسلم رحمہ اللہ تعالی سن اسے اس پر آن کے طالب علم سن بعض آداب تیمو اندر پورا اسے گوڑنک ادب سوگو اخلاص دوئی مادب کیا پورا اسے نعم یہ نیت تھا ان کی میشی جہالت پانس نیش دور کریں بیشی میں باقی نیش جہالت دور کریں ترہیم ترہیم چھو پارن شریعت طاہرہ کا دفاع کس پارے شریعت طاہرہ کا دفاع پاریوز زور پاہم پر جو اب پاریوز کہاں سا ہے کتب خانے کی جو دینی علوم پر مشتمل کتابوں سے بھرپور ہو تو میرا خیال نہیں کہ اس کتب خانے کی ایک کتاب بھی اس بدعت کا رد کرے گی. ہاں تو ہے وچھو اصل کات ونم مثال کے طور پر اچھو بدعتس رد کرن ٹھیک چھا رد کرے بدعتس کتاب کن یس اہل علم اس یس عالم اس اہل علم اندر عالم کرے کن مثال اکھ بدعتی چھو پنن خرافات بکواسات سو چھ بکان گز کتب خانس برو کن تت کتب خانس مجھ واریہ کتاب کتاب اس برت اج تہ کان کتاب ہو زکو چھ گونا یہ چھ بدعت ما وانی گو کتاب ان ہندس حامل اس علم میں چھ سو ہی کرات کرت ٹھیک چھ کنا گو تل ہا کو دین اس دفاع کرت ال اس پارو گو طالب علم سن ادب چھ یہ کہ سو گوس اسن دین اس دفاع کرن بول پنے علم سے نہ کہ پنے جہالت سے. طیب، لیکن اگر وہی بدعتی شخص کسی صاحب علم کے پاس اپنی بدعت کا تکرار کرے تو ایک طالب علم بھی فوراً کتاب و سنت کے دلائل سے اس کا رد کر دے گا. لہذا ایک طالب علم کے لیے ضروری ہے کہ وہ طالب علم سے شریعت طاہرہ کے دفاع کا پختہ ارادہ رکھے، اس لیے کہ دوسرے سامانی حرب اسلحہ کی طرح اصحاب شریعت کے بغیر شریعت طاہرہ کا دفاع نہیں کیا جا سکتا. ہاں، علم ورائے حکومت دفاع کریت گو میں ان جذبات اس دیکھنا کہ انسان دفاع کریت کیا یہ ناممکن جذبات چن کوئی بکار ہوا علم چھو انسان اس دفاع کرنا شریعت اسلام گو اگر دفاع حقیقت اس مجھے اس کارن تلکہ شاید اس کارن علم کرن حاصل تمنش نیت گس آسن یہ کہ اچھ دفاع کرن شریعت اسلام تکیاز اگر ادنا سے ادنا طالب علم برو کن تہ کھان بدعتی پن بدعت پیش کر سہ طالب علم آس قرآن و حدیث ست اس لے سہ ون تمس ات جواب ٹھیک چھا کنہ گو یہ گوس آسن یہ ات پٹ اک انسان یم سات وارس مجھ جنگس مو سہ کم ست تت لڑان پنو ویپنو ست ٹھیک چھا یتھے کن چھ یتہ اخ انسان طالب علم سہ کاؤنٹر کر بدعاتن پن کم ست علم ست. تو یہاں سوال یہ ہے کہ اگر ہمارے پاس بڑی مقدار میں اسلحے سے بڑے گودام ہوں تو کیا یہ اسلحہ خود کتنی صلاحیت رکھتا ہے کہ دشمن پر استعمال ہو کر اس کو تباہ و برباد کر دے، یا پھر اس کو چلانے کے لیے ماہر جوانوں کی ضرورت ہوگی؟ تو اس کا جواب واضح ہے کہ اس کام کے لیے ماہرین اور جوانوں کی اشد ضرورت ہے. یہی حال علم اور صاحب علم کا ہے. ہاں وہ شو ایمونی ہویا اگر مثال کے طور پر اس واریہ گودام تھن سامان سے بھرت یہ چلان پانے ات گھ ایکسپورٹ چلان ول پہ استعمال ہکن کرتھ کن دین اسلام تہ یہ حال یل طالب علم آسہ علم سہ ہل دفاع کرت مگر کتابوں میں ان کا تذکرہ نہیں ملتا. تو ایسے حالات میں ان سے شریعت طاہرہ کا دفاع ایک طالب علم ہی کر سکتا ہے. اور اسی بنا پر میں یہ کہوں گا کہ ایک طالب علم کے لیے جن امور کو مد نظر رکھنا اور اپنانا واجب ہے اس میں ایک شریعت طاہرہ کا دفاع بھی ہے،
جبکہ لوگ اہل علم کی اشد ضرورت محسوس کرتے ہیں تاکہ وہ بدعتی اور دوسرے اللہ کے دشمنوں اور اس کے دین کے دشمنوں کا بھرپور طریقے سے توڑ پیش کر سکیں، اور یہ کام صحیح کتاب اللہ اور سنت رسول صلی اللہ علیہ وسلم سے ماخوذ شرعی علم کے بغیر ممکن نہیں. ہاں وہ چھوتے کہ ہر دور اس بدعت پن رنگو طریق بدلاوان، علماء چھ ونان ہر 10 کلو میٹر پچ بدعت پن رنگ تے بدلاوان، بدعت چھ بدعت بدعت چھ ہر 10 کلو میٹر پچ پن رنگ تے بدلاوان. اگر کا مثال کے طور پر کن جائے سے کم بدعت بدعت چھ وان کا طریق اپناون، اگر سوئی طریق بیکی جائے سے اپناون سو ڈیفرنٹ طریق بس بیکی انداز سو، اگر نبر سو تم ڈیفرنٹ انداز مناوان، ٹھیک چھ کنا مگو تدبر خلاف سنت تو بیس اس آئے مستحب عمل مشرق و مغرب بس وقت اکوٹے ساری اکسی طریقے پر عمل کر تر فکر بدا پن رنگو طریق بدلاوان بنسبت یم احادیث رسول صلی اللہ علیہ وسلم یا تم اعمال سنت طاہرہ سے ثابت چھ تم چھن بدلاوان کی. گو اس ونو کہ اتھ ایک کاؤنٹر تل کس کرے طالب علم گو تریم ادب چھ کہ طالب علم گوس اسن کیا تل دفاع و شریعت الاسلام گو امس دفاع کرن تریم ادب چھ دفاع ان شریعت الاسلام اسلامی یس شریعت تا دفاع کرن یا ان بدل کرو استعمال ل دفاع ل شریعت الاسلام، ٹھیک چھا اسلام کیش دین چھ شرع تتھ کیا کرن دفاع. تریم ادب طالب علم سن گوڈت کیا اس الاخلاص، دویم کیا اس اینویا رفع الجا عن نفس و عن غیره، تریم دفاع لشریعت الاسلام اسلام اس کیا کرن دفاع. طیب یت مز یم اختلافی مسائل آسن تمن مز رجڈ بنن کی، ٹھیک چھا مطلب پسو ترش رو بنن بس ٹھیک باقی غلط بس متبی سنت باقی بدعتی، یم اختلافی مسائل آسن وچھو تو کیا چھ ونان یہ اور یہ جان لیں کہ علماء کے درمیان اختلافی مسائل میں ایک صورت تو یہ ہے کہ جہاں اجتہاد کوئی گنجائش نہیں ہوتی اور معاملہ واضح ہوتا ہے تو ایسی صورت میں اس کی مخالفت کا کوئی شکل بھی مجاز نہیں ہو سکتا، اور دوسری صورت یہ ہے کہ زیر بحث مسئلہ میں اجتہاد کی گنجائش ہو تو اس میں دوسرا شخص دلیل کے ساتھ اختلاف رائے کا حق رکھتا ہے، ٹھیک، اور اس جیسے مسئلہ میں آپ کا قول مخالف فریق کے خلاف حجت نہیں ہوگا، اور یہ اس لیے کہ اگر ہم یہ مان لیں تو پھر یہ بھی ماننے اور کہنے کا حق رکھتے ہیں کہ آپ کا مخالف شخص کا قول آپ کے خلاف حجت دلیل ہے. وچھو کیا چھ آسان یس اجتہادی مسئلہ آج تم دیکھ اختلاف گھت تک پریت کنس فک علم چھن برابر کی فوق کل ذی علم علیم، ہر کنس علم ولس پہ بیا علم وول آسان تمام ہند علم چھن یکتا آسان کی یکساں آسان کی تت مجھ تفاوت لب اکس زیادہ علم بیکس کم یہ ناممکن کہ سارنی کیا تمام احادیثن پہ نظر یا آیاتن پہ بیک وقت کیا نظر توہ یل اخ عالم اجتہاد تمس مسئلہ یوان سو کرنا اجتہاد اجتہاد کر سو تیل یل تمس واضح جواب آس قرآن حدیث مز کہین سو دب ات کیا ہے کہ جواب اسیت سو تت پن جواب بنان کی سو استنباط کران تو انان جواب پت سو بیا عالم تت بر خلاف جواب دیوان اس دبا اگر دین چھ کنے اختلاف کیا تیل اختلاف توے گسان ممکن چھ امس نش دلیل اس کے پاس وہ دلیل ہی نہیں ہے اس کے پاس وہ موجود ہی نہیں ہوگی تمس تک پہ نظر ہی، ٹھیک چھا ممکن چھ یمس نظر ضعیف حدیثس پہ ہمس سو حدیث پہ ضعیف سہ بیا حدیث پہ کر استدلال چھا کن نہ گو اجتہادی مسئلن مز ہے اختلاف گھت یل ون اختلاف گھس تیل کیا کر وسعت یہ ون ہے بو ٹھیک باقی کیا یہ نو ون کی سہ کس گو مثال کے طور پر تہوی کھانا مسئلہ اتھ احمد بن حنبل رحمۃ اللہ یہ جواب دیوان بیا ون ہے بس نان بس ون قرآن حدیث ڈریکٹ دس ٹھیک باسان احمد بن حنبلہ چھ پی مسئلہ رات اس پران عبد الوہاب العطار
رحمه الله تعالى تو شاگرد ونان مبوز شیر ساس مسئلہ احمد بن حنبل نش رحمه الله تعالى نش اور شیٹن ساس مسئلہ ون تم پرت کوئی مسئلہ قال حدثنا قال اخبرنا پرت کوئی مسئلہ سو جواب قال حدثنا یعنی کیا سند ہے سند ہے ٹھیک چھا کہ نہ گوٹ میں پان وچھن کہ اختلافی مسائل المزہکی کیا گسیت اجتہادی مسئلہ میں اختلاف گسیت تات اختلاف اس پر چھن میں بیگز بوگز تھون پت کی دل تھون ویسے گو طالب علم ہیکن زہی تہ رجڈ ست سہ ہیکن زہی تہ اختلافس پہ بیس ست نیا بچن کران کت ہے گئی بدل مطلب اچھی نفر ہے سانہ کیٹگری ہند کی یہ پہ مان کی تک طالب علم دل کشاد آسان یل سہ اختلاف وچان تمہیں پتہ یل علم اختلاف تہ گھس ٹھیک چھا تمس علم تمس کیا گھس تمس گھس اختلاف سُہ وَنہِ اَکہِ دۄہ اکھ کَتھ بیٚکہِ دۄہ وَنہِ بیٛاکھ کَتھ کیٛازِ تَمہِ اوس نہ بیٛاکھ کَتھ دوٚپمَس ہے راتھ ہے ووٚنُت اکھ تَوَے چھُ زٕ مذہب یِوان لَبنہٕ کٔمِس نِش ابوٗ تَوَے زٕ لَبنہٕ یِوان مذہب یِمن شافعیَس نِش اکھ گوٚو مَس اکھ گوٚو فِق قدیٖم بیٛاکھ گوٚو فِق جدیٖد ٹھیٖک چھا گۄڈٕ دِتِم کیٚنٛہہ فتوا تَمہِ بدلٲے تِم پَتہٕ سٲری ییٚلہِ سُہ مِصر ووت تَمہِ بدلٲے سٲری تِم فِط یا فتوٕے ٹھیٖک چھا کیٛازِ بدلٲیِن تِکیٛازِ تٔمِس نِش آے بدل دٔلیٖل تَمِچ وۄنۍ وَنو نہٕ أسۍ یہِ تہِ کینٛہہ ہے راتھ تام چھُکھ اکھ کَتھ وَنان آز چھُکھ وَنان بیٛاکھ کَتھ یہِ ووٚن نہٕ کٲنٛسہِ اِمامَس ٹھیٖک چھا کِنہٕ نہ گوٚو اِجتِہٲدی مسایلَن منٛز ہٮ۪کَن اِختِلاف گٔژھِتھ تۄہہِ تو ایسی صورت میں کسی بھی شخص کا مخالفت قابل قبول نہ ہوگی لیکن دیگر مسائل جن میں اختلاف رائے کی گنجائش ہے تو اس اختلاف کی آڑ میں دوسروں پر طعن و تشنیع کرنا ان کو دشمنی و عناد کا سبب بنانا کسی بھی صورت میں ایک صاحب علم یا طالب علم کے شایان شان نہیں اختلاف کمن مجھے گشت اختلاف ہے کہ عقید کے مسئلے میں گشت اختلاف کمن منٛز آسہِ اجتہٲدی معاملَن منٛز طہارتٕکۍ مسلہٕ چھِ نٮ۪مازِ ہِنٛدۍ زکاتٕکۍ روزٕکۍ حج معاملات طلاق نِکاح بَے وغیرہ یِم سٲری یِمن منٛز ہیٚکہِ اختلاف گٔژھِتھ عقیٖدَس منٛز چھُنہٕ کٲنٛسہِ اختلاف ژور اِمام چھِنہ ژۄنوُن چھُ اَکُے عقیٖد ژۄنوُن چھُ اَکُے عقیٖد جو یہ کہتے ہیں کہِ ان کے عقائد مختلف تھے مختلف فی تھے اس میں اس کو دلیل پیش کرنی چاہیے ہم ثابت کر سکتے ہیں چاروں اماموں کے عقائد ایک ہے ہاں فک میں وہ ڈفرینٹ ہو سکتے ہیں اسکول آف تھاٹ میں وہ ڈفرینٹ ہے لیکن وہ عقیدے کے معاملے میں سب ایک رائے رکھتے ہیں اسی لیے وہ سارے ہیں امام ائمۃ اہل سنت والجماع جس طرح احمد بن حنبل امام اہل سنت والجماع ہے اس طرح ابو حنیفہ بھی ہے رحمہ اللہ تعالیٰ ٹھیک اور فیصلہ کس کر یہ کرن کتاب فیصلہ یہ چلہِ نہٕ میون کیٚنٛہہ بہٕ چھُس وَنان میری حیثیت کیٛاہ ہے کتابیں فیصلہ کرتی ہیں بیننا و بینہم القتب ان کے اور ہمارے درمیان کیا ہے کتابیں ہیں وہ کتاب کرن فیصلہ طیب صحابہ کرام رضی اللہ عنہم بھی بہت سارے مسائل میں اختلاف کرتے تھے اور جو شخص اس بارے میں معلوم کرنا چاہتا ہو وہ ان سے متعلق وارد افار وبا کا پڑھ کر بخوبی جان سکتا ہے کہ وہ اختلافات کتنے زیادہ مسائل میں اور آج کے ان اختلافی مسائل کی نسبت حقیقت میں کتنے بڑے تھے کہ جن کی بنا پر لوگ دینی اختلاف اور مختلف بحروں میں بٹ گئے ہیں یہاں تک ہے یہ کہنے میں کوئی بات نہیں کہ میں تو اس مسئلے میں فلاں کا پیرو ہوں تو گویا ایک اختلاف رائے سے بڑھ کر جماعتی اور بخوبی تعصب تک جا پہنچا ہے جو کہ ہر اعتبار سے غلط ہے گو یہ مسئلہ چھِ أسۍ پران رہابت الصدر رہا یہِ چھُ رہابت الصدر رہابت الصدر کیٛاہ گوٚو دِل تھاوُن کُشاد فی مسائل الاختلاف فی مسائل الخلاف اختلاف تہِ لیکھِو تُہۍ اختلٲفی مسایلن منٛز گوٚژھ دِل کُشاد آسُن یہِ چھُ تھاوُن یہِ یاد دِل گوٚژھ نہٕ تنٛگ آسُن کیٚنٛہہ بَس یہِ چھُ صحیح تہِ یہِ چھُ صحیح مُمکِن ژےٚ ووٚن ہے ہیٚکہِ نہٕ صحیح ٲسِتھ کیٚنٛہہ ٹھیٖک أسۍ چھِ وَنان صحابَن منٛز گوٚو اِختِلاف واریاہَن مسایلَن منٛز صحابَن منٛز اِختِلاف صحابَن منٛز گوٚژھ اِختِلاف گژھُن
لیکن گو اختلاف ٹھیک کیسا صحابہ نے اک فتوہ بے سن بے اک فتوہ ٹھیک چھا جیسے ایسے اختلاف کی ایک مثال یہ ہے کہ کوئی شخص آپ سے یہ کہے کہ بہت بات اپنی دائیں ہاتھ کو دائیں ہاتھ پر رکھتے ہوئے پہلے قیام کی طرح نہ کھڑے ہوں بلکہ اپنی دونوں ہاتھ سیدھے رانوں کے ساتھ لٹکائے رکھیں اگر آپ نے ایسا نہ کیا تو پھر آپ بدعتی ہوں گے ہاں وشو یہ اصل مسئلہ ہے جناب اصل پر وشو تعصب گوش انسان زہی آسون تعصب تعصب کیا گو بچوس نہ حنفی کیا اس لئے مانبا ابو حنیفہ سے کہت کیا یہ گو تعصب حالانکہ ابو حنیفہ سے ٹھیک ٹھیک کیا مطلب تم سنائے سے جواب قرآن و حدیث موافقت کرا نہز میز وہ شوائن آئیتا چو حدیث مجھ تھوڑا آمد آت مختلف آنسر بدل آنسر مگر سانس مذہب سے مجھ ہی چلان ہز اچھ بدل کران کام ہز اچھوان تعصب یہ تعصب نہیں ہونا چاہیے اچھوانان وشو طالب علم کش آسان یا تجوکات اچھوانان ندور مع الدلیل حیث دارت حیث ندور مع الدلیل حیث دارت ہم دلیل کے ساتھ چلتے ہیں جہاں وہ ہو وہاں ہم ہوتے ہیں یعنی اچھ دلیل پاتت پاکن ویل دلیل کن ہو کشر دلیل کی ہیں مراد چو قرآن و حدیث یعنی اچھ دبان اگر اس کن سات اچھ حنفی مثال کے طور پر یا بس ہم بلی یا کان شافی سدب کیا بس اس اقید مانا سو یہ اس قرآن حدیث مجھ مگر فکر اس مجھ فالو کران فالو انس امام اس ٹھیک کان پرواشن پچھ سونا یہ جاتی اسے مسئلہ چھو سون امام انچور مجھے مگر قرآن حدیث ہونا یہ ممکن چھو امام اس نحفر نظر کہیں یہ مانا بڑی کیا ہے یہ کس مائن یہ مانا بڑی علماء ٹھیک چھا اس لئے اسے رٹائیں تت یہ دلیل یہ مسئلہ سو دائم نانا بمان نہیں کیا سون اس مذہب اس مجھے چھو یہ اتوانو تعصب تعصب گوشت انسان ہے طالب علم تعصب آسان کیا یمو مختلفی مسائل اندر چھم صحابن مز اختلاف مز گو تو مجھ مسئلہ اخ سو گو رکو پتہ گول گانڈے مجھے کس پہ انسان چھو وتھان قرم اللہ اکبر گول کا جت گنڈت مشن سوائی جت گنڈے جت مسئلہ کی طرف فکر ہے یا پر سوچ لڑے سو وے جت گانڈے جت گانڈے ٹھیک حالانکہ کہیں دلیل کرنی ہے سپائس پر کہ کتنا گانڈے تب پر کلام پہ جمع کرنا اس وقت گول گانڈے چلو اس تمام وہ ہورے پھان گنڈو بیاکھ ونا بون پھان بیاکھ ونا بون پھان مگر گول ونا سری گانڈے ٹھیک یوس یہ حالت چھ اللہ اکبر پر ات کیا ونا بہ القیام قیام اس مس کتنا گول گنڈت کھورس اتس پر کیا دوشن پتہ چھس بہ کران رکوس مز ووتھس بہ مے کتیتھ گول کوٹھن پٹھ گو رکوس مز اتھ ون بہ رکو رکوس مز کتیتھ چھ مے وین وس بہ سجدس ووتھس بہ سجدس پٹھ ٹھیک چھا یم کتیتھ اتھ زمینس پٹھ گو اتھ کیا ون بہ سجدہ ونا سجدہ شاباش داشتر کن کیا لڑائی بیوان کریں سجدہ پات چاہی بیوان اکیس پیٹ اکیس پیٹ چاہی بیوان دون سجدہ دار میان آت کے بان با الجلوس ہاں اجالسہ الجلسہ کیا احمد کا چاہتا ہوئی گینڈت ٹھیک چاہ پات چاہی ہو رہا بون کہتا رکو اسمز کوٹن پیٹ ٹھیک سجدس مز جلوسس مز رانن پٹھ یا کوٹن پٹھ اس یہ رکو پتہ بہ ووتھس تھود ات کیا ناؤ دم بہ یہ گو قیام یہ گو رکو یت کیا ون بہ یت بہ تھو ووتھس ناؤ آس نا کی ات ونان قیام کیا ونان ات ونان قیام گوشت
قیامس منز کیا دلیل چھ اس گولی اس تھاون نبی سم گنڈت اپ تمام اتفاق ٹھیک ییل و رکو پت انسان ووت دلیل کت چھ گنڈنس ات کیا ون با قیام گولی کو دین تیل گول چھ بی گنڈن ٹھیک واش ونا کنا ایتا ون تان گس آسن تم گس برابر پنن تان پٹ پنن ہزن پٹ دین نماز برونہ کتس میں گول یا رکو برونہ گنڈت رکو پت میان حساب گس تم بی آسن کیا گنڈتی بس گانا بہ کیا کر گانا تک بس ونان اصل کیا قیامس من ات گنڈن ٹھیک علماء ون یو مطلب کھانا ترا ات یل کیا بہ ون تم بدعتی او بدعتی ہے ون سا یہ مسل ٹھیک ون یہ ترا یہ گول گنڈا کی ٹھیک بس گانا یا میون دوس وغیرہ گانا اس گانا اچھا دلیل یہ ٹھیک تم ون کر حدیث مز آو کہ تان گژھ پنہ جائے ہن ٹھیک اس ونان قیامس مز تان گژھ پنہ جائے ہن رکو پتہ تم مطلب گو ٹھیک نے بی کیا گول پنہ جائے ٹھیک تم کیا کر امی موجود تم کر اس پہ پران نماز دم تم کر ترا یل ات پت کر اللہ اکبر پت کیا کر پت کر سمی اللہ حمیدہ ام برہ کیا تم یہ مومنٹ کیا ام برہ یل نا تو تم ترا یل ترا فکر ہم کیا کر پہ تم اتنے پہ وسان ترا فکر تھی یہ بنیا وی اختلاف سبب کن بنو اختلاف سبب مگر اتنا تھو تعصب نا اس دپو چلو بس گنڈان چھ گنڈان کی پوائے نی کی ما گنڈ مگر بس گنڈان ام سا اختلاف ختم کن ہے گیا اختلاف ختم کن اختلاف گھر ختم کیا گھس نا بہ دپ اہن ٹھیک ٹھیک بس ٹھیک تک اتنا لگہ حکم کفر وغیرہ نہ لگہ بدعت حکم تک ہم اختلاف یہ اجتہاد معاملہ تاز یہ آوے نہیں حدیث بیان کرنے کہ نبی صلی اللہ علیہ وسلم رکو پتہ کتس تم تھان گول اگر یہ کن جائے بیان کرنا اختلاف مکلو مگر یہ ہن پی اس گو اتت کیا ہل گھت اجتہاد اتی گھس نا اجتہاد اجتہادی مسائل مجھ کیا گسان یل اختلاف گھس تیل کیا کر وسعت وس دل تھون کیا کشاد دو دونوے پرفیکٹ یا دونوے کی پھر ہیکن پرفیکٹ ٲسِتھ دونوے تہ ہیکن پرفیکٹ کیا ہیکن نہ ٲسِتھ طیب ام پتہ جنم لے گی کیونکہ انسان بچہ ہے اور ہم اس مسئلے کے بارے میں یہی کہیں گے کہ اس میں وسعت ہے کیا ونان امن وسلم رحمۃ اللہ فتوا مرضی تہذ تھی تو گنڈت یا ترائی تو یل طیب طیب رکو اکھ منٹ گو اگر بہ کس منہ بدعتی ہے ام سی کیا گھس سہ مانہ دپان عبدالرزاق بدر حفیظ اللہ شاید ونو مے تھی یہ ام برہ تہ مے وون تتہ اس اکھ نفر سہ اس بدعتی کلمات ونان نماز مز سجدس مز بیٚیہِ اوس پتہٕ دعا کران ونان اوس بدعتی کلمات عبدالرزاق بدرن سوچو أمِس دِمہٕ بہٕ دعوت کِتھ پٲٹھۍ دِمس أمۍ دوٚپ اگر بہٕ أمِس ونان ہے ژٕ چھُکھ بدعت کران یہِ کیاہ کرِ أمِس کیاہ شرارت دوٚپہِ جاو اکھ بہٕ کیاہ میرِ ساتھ ہاں وَنے کی نہ یہِ گوٚو أمِس أمۍ ووٚن أمِس اللہ تعالیٰ کٔرنو أسۍ سٲری دعا قبوٗل یِم تُہۍ مٔنگِو سُہ چھُ طٔریٖق ٹھیٖک مگر سنتس منٛز چھُ اتھ برخلاف آمُت ہاں یِم نہٕ حظ چھِنہٕ ثٲبِت أمۍ کوٚر نہٕ أمِس دعا أمۍ سُنٛد دِل نرمیو أمۍ کیٛاہ ووٚن أمِس مےٚ ہیٚچھناو حظ وَن حظ کیٛاہ چھُ پَرُن یہِ چھُ طٔریٖق بہٕ وَنَس یورٕ بِدعتی ہا سُہ کیٛاہ کَرِ اچھا بہٕ چھُس بِدعتی سُہ گوٚو سنتی ہاں گوٚو یہِ چھُ اِنسانَس گۄڈٕ ہیٚچھُن یہِ گژھِ نہٕ کٲنٛسہِ پَسنٛد ہے یہِ حظ چھُ بِدعتی کیٛاہ چھُ بِدعتی ہے یہِ چھُنہٕ حظ تھاوان گُلۍ گٔنڈِتھ رُکو پَتہٕ ہے یہِ چھُنہٕ حظ ترٛاوان یَل اِنسان گوٚژھ یوٗتاہ رِجِڈ آسُن کیٚنٛہہ طیب دَپان اِسی بِنا پے ہاں تک پہنچانے کے لیے ٹھیک وۄنۍ کیٛاہ چھُ اتھ طٔریٖق یعنی جواب کیٛاہ چھُ ٹھیٖک اس بارے میں سنت یہ ہے کہ آپ رکوع سے اٹھنے کے بعد اپنے بائیں ہاتھ پر دائیں
دائیں کو رکھتے ہوئے اس طرح باندھ لیں جس طرح آپ پہلے قیام میں باندھتے ہیں. گو یہ ابن عثیمین پن فتوا بوزن کہ میون فتوا اس پزن گانڈے کیا ون گانڈے. اور اس کی دلیل حضرت سہل بن سعد رضی اللہ عنہ سے مروی روایت ہے جسے امام بخاری رحمہ اللہ نے اپنی صحیح میں ذکر کیا ہے کہ حضرت سہل بن سعد رضی اللہ عنہ کہتے ہیں کہ لوگ کو حکم تھا کہ آدمی نماز میں اپنے بائیں بازو ہاتھ پر اپنا دایاں ہاتھ رکھیں. تو آپ ذرا ان الفاظ پر غور کیجئے کہ یہ نماز کی کیا نماز میں اس حالت سے مراد سجدے کی حالت ہے یا رکوع کی حالت مراد ہے یا پھر وہ اس سے مراد بیٹھنے تشہد وغیرہ کی کیفیت لے رہے ہیں. بات واضح ہے کہ صحابی رسول رضی اللہ عنہ اس کے سے مراد قیام کی حالت لے رہے ہیں جو کہ رکوع سے پہلے اور رکوع سے بعد کی قیام کی دونوں حالتوں کو شامل ہے. لہذا ہم پر واجب ہے کہ ہم اہل علم کے مابین اس اختلاف کو آپس میں اختلاف انتشار اور جھگڑے کا سبب نہ بنائیں, اس لیے کہ ہم سب حق کی جستجو میں ہیں اور ہم میں سے ہر ایک اس حق کو پانے کے لیے خلوص نیت سے اپنی ممکنہ حد تک کوشش کرتا ہے. تو جب تک معاملہ اجتہادی اختلاف کا ہو اس وقت تک اسے علماء حق کے درمیان باہمی دشمنی اور فرقہ واریت کا سبب بنانا ہرگز جائز نہیں. یہ تران فکر کی واریاہ مسائل ہیکان یتھے پٲٹھۍ حل گٔژھِتھ سیدھے ہیکان گٔژھِتھ کِنہٕ نہ, مگر تِمن پٮ۪ٹھ لگے بحث و مباحث کرنہِ. ہوٚت نہٕ کینٛہہ, عقیدٕچ نہٕ کتھٕے, بس تِمنٕے پٮ۪ٹھ پتہٕ آو سمجھ یِم چھِ فرقہٕ, یہِ گوٚو الگ فرقہٕ, اسہِ نہ یہِ ہونا چاہیے. ٹھیٖک, اس لیے کہ علماء تو عہد نبوت سے ایسے مسائل میں اختلاف کرتے چلے آئے, تو طلبہ پر بھی یہ واجب ہے کہ وہ ایک ہاتھ کی مانگ رہیں اور ایسے اجتہادی اختلاف کو آپس میں وغض و عناد اور باہمی نفرت کا باعث نہ بنائیں, بلکہ یہ ضروری ہے کہ اگر آپ نے دلیل کی بنیاد پر اپنے ساتھی کی مخالفت کی ہے تو اگر وہ بھی اپنے دلیل کی بنیاد پر آپ سے اختلاف کرتا ہے تو پھر آپ سب کو ایک ہی اصول پر کار بند رہنا چاہیے اور اس بنا پر آپ کے ساتھی کا بھی یہ حق ہے کہ وہ آپ سے اختلاف کرے اور اختلاف برائے اختلاف نہیں بلکہ اختلاف برائے تحقیق ہو اور اس طرح آپ کی محبت پرواں چڑھے. اور اسی وجہ سے ہم اپنی نوجوان ملت اسلامیہ سے محبت کرتے اور انہیں مبارک کراتے ہیں علم دینی مسائل کو شرعی دلائل کے ساتھ پرکھنے اور سمجھنے کا خاصا پختہ رجحان ہے اور وہ اپنے علم و آگاہی کو کتاب اللہ اور سنت رسول صلی اللہ علیہ وسلم کی بنیاد پر پڑھاتے اور سمجھتے سمجھاتے ہیں. اور تعلیم و تعلم کے اس طریقے کا ایک بڑی خیر کا پہلو ہے اور وہ یہ کہ اس سے صحیح منحج اور مضبوط بنیادوں پر قائم علم کے دروازے ہوتے ہیں اور ہم ان سے یہ ہرگز توقع نہیں کرتے کہ وہ اپنی اس مبارک عمل کو بغض و عناد اور فرقہ واریت کا ذریعہ بنائیں. اللہ جل شانہ نے اپنے نبی مکرم صلی اللہ علیہ وسلم فرمایا ان الذین فرقوا دینہم وکانوا شیعاً لست منہم فی شیء. یِمو لوٗکو تفرق کوٚر پنٛنِس دیٖنَس منٛز اور بَنے جماعت, لستہ مِن ہُم آپ اُن مےٚ سے نہیں ہو, لستہ مِن ہُم فی شے, ٹھیٖک چھا, اُن سے آپ کو کچھ سروکار نہیں, آپ اُن سے تعلق نہیں رکھتے ہیں. گوٚو یِم لۄکٹی اِختِلٲفی مسلہٕ گٔژھۍ نہٕ بَناوٕنۍ اَسہِ کیٛاہ بَناوٕنۍ اِختِلافُک سبب کینٛہہ, یِم چھِ اِجتِہٲدۍ مسلہٕ یِمَن منٛز ہیٚکہِ اِختِلاف روٗزِتھ. 1400 ؤری گٔے اِختِلاف, بہٕ اَتھ وَنہِ تہٕ دَپہٕ نہ بہٕ کَرٕ یِم اِختِلاف دوٗر, گژھِ نہٕ یِم دوٗر, یِم گژھن دوٗر, یِم چھِ اَمہِ برونٛہہ یِم علما ٲسۍ تِم ٲسۍ ساروی کھۄتہٕ زیادٕ زانَن وٲلۍ زیادٕ اصوٗل وٲلۍ, زیادٕ دیٖن دار, تِمن گٔے نہٕ یِم مسایل حل. تہٕ بہٕ وَتھٕ, مےٚ نہٕ عربی تَگان نہ کینٛہہ تَگان. ٹھیٖک, اَپٲرۍ کَرو اِختِفا, یہِ چھُ بیٚیہِ اَمہِ پَتہٕ اِنشاء اللہ. گوٚو طالبہِ علمَس پَزِ نہٕ کَرُن کیٛاہ اِختِلاف گژھِ نہٕ, مگر اِختِلاف برایے کیٛاہ تحقیٖق, نہ کہِ برایے اِناد گوٚژھ نہٕ آسُن کینٛہہ.